صلواتك عليهم وعلى آبائهم في هذه الساعة وفي كل ساعة وليا وحافظا وقائدا وناصرا ودليلا وعينا حتى تسكنه أرضك طوعا وتمتعه فيها طويلا. السلام عليك يا صاحب الزمان ورحمة الله وبركاته. على محمد وآل محمد صلوات. اللهم صل على محمد وآل محمد. أعوذ بالله السميع العليم من الشيطان اللعين الرجيم. بسم الله الرحمن الرحيم. حسبنا الله ونعم الوكيل، نعم المولى ونعم النصير. توكلت على الحي الذي لا يموت بيده الخير وهو على كل شيء قدير. الحمد لله رب العالمين، خالق الخلائق أجمعين، مالك يوم الدين، غياث المستغيثين، والعاقبة للمتقين، والصلاة والسلام والتحية والإكرام على أشرف الأنبياء والمرسلين، حبيب قلوبنا وطبيب نفوسنا وشفيع ذنوبنا، رسول المسدد المصطفى الأحمد أبي القاسم مصطفى محمد. اللهم صل على محمد وآل محمد. وعلى آل الطيبين الطاهرين السادة الميامين الذين أذهب الله عنهم الرجس وطهرهم تطهيرا. اللهم صل على محمد وآل محمد. ولعنة دائمة سرمدية على أعدائهم وغاصبي حقوقهم ومنكري فضائلهم من الآن إلى قيام يوم الدين، ورحمة الله ومغفرته على المتمسكين بولايتهم ومحبيهم سيما الحاضرين. اللهم صل على محمد وآل محمد. أما بعد، فقد قال الله تبارك وتعالى في محكم كتابه وقوله الحق وهو أصدق الصادقين. بسم الله الرحمن الرحيم. يا أيها الذين آمنوا اتقوا الله وكونوا مع الصادقين. هدية محمد وآل محمد صلوات. اللهم صل على محمد وآل محمد. خدایا، شفیع محمد و آل محمد سٕنٛز عزاداری کر قبول۔ آمین۔ پروردگارا، شفیع محمد و آل محمد، یہِ سون صوم کر قبول۔ آمین۔ شفیع محمد و آل محمد، حاضرین غائب نام نامدری حاجات روا۔ آمین۔ بیمارن بخش شفا، مریضن کر مداوا، حاضرین مرضن بخش شفا، حاضرین بیمارن بخش شفا، کل عالم کٮ۪ن مریضن بخش شفا، اسلامس کر فتح و نصرت عطا، ایرانس کر فتح و نصرت عطا، لبنان شام کٮ۪ن جوانن، بحرین کٮ۪ن جوانن، لبنان کٮ۪ن جوانن، فلسطین کٮ۪ن جوانن کر فتح و نصرت عطا۔ پروردگارا، ییٚمیُک کوٚرمُت ظلم ظٲلم کر فنا، امریکہ کرُن فنا، اسرائیل کرُن فنا، سون امام کٔرِتھ سانہِ عہد ظہور، تٔمۍ سٕنٛدِ دیٖدار سۭتۍ کر سانہِ چشمہٕ پُر نوٗر۔ شفیع محمد و آل محمد، پروردگارا، صاحب نذر نیاز کر قبول۔ پروردگارا، سانٮ۪ن گۄنہن کٔرۍزِ گُزران۔ آمین۔ اَسہِ کٔرۍزِ عفو سیئات۔ آمین۔ سارنٕے نامن آمدنی حاجات تھٲوۍزِ روا۔ آمین۔ شفیع چھِ محمد و آل محمد، اموات حاضرین، اموات ناظرین، اموات صائم، تعظیم مرحومین، علماء دین، مجتہدین، مومنین، مومنات، مسلمین، مسلمات، یِم زَن پننِس کامس کُن سٲری کَرو سکندر اعلیٰ علیہ۔ آمین اللہ۔ ییٚمہِ مجلسہِ ہٕنٛدِ برکت تِہنٛز قبر کر پُر نور۔ آمین اللہ۔ تِہنٛد روح تھاو مسرور۔ آمین۔ ہدیہ محمد و آل محمد صلوات۔ اللهم صل على محمد وآل محمد۔ خداوند کریم ارشاد فرماوان، خطاب چھُ مومنین کُن، یا ایھا الذین آمنوا، اے تِمو لوٗکو یِمو زن ایمان چھُ اوٚنمُت، اتقوا اللہ، خدایس کھوٗژِو، پرہیزگار بٔنِو۔ ییٚلہِ تُہۍ پانس منٛز خوفِ خدا پٲدٕ کٔرِو، تقویٰ تہٕ پرہیزگٲری پٲدٕ کٔرِو، پتہٕ کیٛاہ چھُ اَتھ سۭتۍ سۭتۍ؟ وکونوا مع الصادقین۔ پتہٕ روٗزِو تس جماعتس سۭتۍ، یا وکونوا مع الصادقین، پتہٕ روٗزِو تِمن پتہٕ پتہٕ پکان، تِمن روٗزِو پیروی کران، یِم زن تۄہہِ منٛز صادقین آسن۔ کائنات پٲدٕ کرنُک سبب گٔے، لولاک لما خلقت الافلاک۔ یا رسول اللہ صلی اللہ علیہ وسلم، بہٕ کَرٕ نہٕ کٕہٕنۍ چیٖز پٲدٕ، مگر یہِ سٲلِم کائنات کٔرٕم چانہِ برکت پٲدٕ۔ کائناتُک وجود چھُ برکتِ جناب محمد مصطفیٰ صلی اللہ علیہ وسلم۔ اللهم صل على محمد وآل۔ یتھ کائناتس منٛز روٗز ہمیشہِ زٕ جمٲژ۔ آدم سٕنٛدِ وقتہٕ پٮ۪ٹھے روزٕ زٕ جمٲژ پکان۔ اکھ جماعت ٲس رحمٲنی جماعت، بیٛاکھ جماعت ٲس شیطٲنی جماعت۔ یُس رحمٲنی جماعت بنے، تِم گٔے رستگار۔ تِمو لٔج فلاح، تِمو لٔج کامیٲبی۔ یۄس شیطٲنی جماعت ٲس، تِم گٔے ہمیشہِ رسوا، ذلیل تہٕ خوار۔ تِمو لوٚب نہٕ کامیٲبی کینٛہہ۔ آیا یہِ صادقین ہٕنٛز جماعت؟ یہِ چھا خداوندِ کریمن یہِ صادقین ہٕنٛز جماعت پانے انتخاب کٔرمٕژ؟ انبیاء، اولیاء، تِمو منٛز برگزیدٕ یِم ٲسۍ، تِم ٲسۍ تِم، یِم زن خداوندِ کریمن پٲدٕ کٔرۍ جناب آدمس برونٛٹھ 12,000 یا 17,000 یا 14,000 ؤری۔ حضرت آدمس برونٛٹھ آیہِ یِم پٲدٕ کرنہٕ۔ یِہنٛدِ صادقین ہٕنٛدِ برکتہٕ آیہِ پیغمبرن پیغمبری عطا کرنہٕ۔ آیا دُنیاہس منٛز کتہِ تھٲو اسہِ رسول خداین انبیاہن پتہٕ پننہِ زندگی منٛز صادقین ہٕنٛز جماعت؟ کتہِ کٔرٕن منتخب؟ کتہِ ہٲوٕن اسہِ تہٕ سانہِ باپتھ تِمن حجت تمام کٔرِتھ؟ اگر تُہۍ پرہیزگار تہٕ متقی تہٕ خداوندِ کریم سُنٛد تقویٰ حٲصِل کٔرِو، پتہٕ روٗزِو یِمن پتہٕ پتہٕ رہبر پیروی کران۔ قرآن ونان، روزِ مباہلہ، ییٚمہِ ساتہٕ نجران کٮ۪ن عیسٲیَن دعوت نامہٕ سوٗز خداوند کریمن اسلام قبول کرُن۔ قرآن ونان، یا رسول اللہ صلی اللہ علیہ وسلم، اگر ژےٚ امہِ پتہٕ تہِ یِم لُکھ ژےٚ نِش کانٛہہ دعویٰ دٔلیٖل ژھانٛڈن، یہِ کیٛاہ سا اَسہِ ژےٚ علم عطا چھُے کوٚرمُت۔ پتہٕ یِمن لُکن وَن، یعنی نجران کٮ۪ن لُکن، تعالوا، ؤلِو یِیِو، ؤلِو۔ باب بحث و مباحث کرنہٕ پتہٕ رسول خدا صلی اللہ علیہ وسلم سۭتۍ، ؤلِو یِیِو، ندع ابناءنا، أسۍ اَنوکھ پنٕنۍ فرزند، و ابناءکم، تُہۍ أنِوکھ پنٕنۍ اولاد، و نساءنا و نساءکم، تُہۍ أنِو پنٕنۍ مستورات، أسۍ اَنو، و انفسنا و انفسکم، بہٕ اَنہٕ پنُن نفس، تُہۍ أنِو پنُن نفس۔ ثم نبتہل، پتہٕ کرو پانہٕ ؤنۍ مقابلہٕ، یا پتہٕ کرو پانہٕ ؤنۍ بددعا۔ قرآن ونان، ثم نبتہل، پتہٕ کرو دعا، یا مقابلہٕ کرو پانہٕ ؤنۍ، دعا منٛگو پانہٕ ؤنۍ۔ فنجعل لعنت علی الکاذبین، یِم اپزٲرۍ آسن، خداوند کریم کرِ تِمن پننہِ رحمت نِش دوٗر۔ خداوند کریم کرِ تِمن پننہِ رحمت نِش دوٗر، ہے، تِمن پٮ۪ٹھ گژھِ نہٕ خدا کِس رحمت نٲزِل۔ یِمو واپس رسول خدا صلی اللہ علیہ وسلمس کُن ییٚلہِ یہِ آیہِ نٲزِل گٔیہِ، آیا سُہ پھیران مدینس منٛز گرٕ گرٕ؟ نہ، بس ووت أکسٕے دروازس پٮ۪ٹھ۔ سُہ دروازٕ، یتھ دروازس پٮ۪ٹھ صُبحس تہٕ شامس ملٲیِک فوج در فوج ٲسۍ واتان۔ تتھ دروازس پٮ۪ٹھ، یتھ دروازس پٮ۪ٹھ جناب جبرائیل اوس دستک دِوان، أتھۍ دروازس پٮ۪ٹھ ووت، سلام کٔرٕن یِم بس اتھ اندر روزن وٲلۍ ٲسۍ۔ یِمن کٔرٕن سلام، السلام علیکم یا اہل بیت النبوہ۔ اے نبوت کیو گھر والیو، تۄہہِ پٮ۪ٹھ ٲسِن صلوات۔ اللهم صل على محمد وآل محمد۔ أنٛدرٕ ٲس جناب زہرا سلام اللہ علیہا، ییٚلہِ أمۍ پننِس رحمت العالمینس سٕنٛز یہِ سلام بوٗز، أنٛدرٕ گوٚو عالم۔ یا رسول اللہ صلی اللہ علیہ وسلم، تۄہہِ پٮ۪ٹھ ٲسِن درود تہٕ سلام۔ دروازس پٮ۪ٹھ وٲژ رسول رحمت صلی اللہ علیہ وسلم پننہِ ٹاٹھہِ کورِ جناب فاطمہ زہراہس فرمٲیش کران، أین الحسن؟ حسن کتہِ چھُ؟ بابا ییٚتہِ چھُ۔ أین الحسین؟ حسین کتہِ چھُ؟ بابا ییٚتہِ چھُ۔ أین امیر المومنین علی ابن ابی طالب علیہ السلام؟ امیر المومنین علی ابن ابی طالب علیہ السلام کتہِ چھُ؟ بابا سُہ چھُ ییٚتہِ۔ دوٚپُس، ؤلِو یِیِو برٛونٛہہ کُن۔ حسن تہِ آو، حسین تہِ آو، علی مرتضیٰ تہِ آو، أنِن فاطمہ زہرا سلام اللہ علیہا۔ عباے مبارک تُجِن، یہِ ترٛٲوٕن یِمن پنجتنِ پاکن پٮ۪ٹھ سر۔ بس اللهم هؤلاء أهل بيتي وخاصتي وعامتي، لحمهم لحمي دمهم۔ بار خدایا، یِمے چھِ میٲنۍ خاص۔ تُہُنٛد ماز چھِ میون ماز، تُہُنٛد خوٗن چھِ میون۔ یُس یِمن دوست آسہِ، تٔمۍ تھوٚوُس بہٕ دوست۔ یُس یِمن غمگیٖن کرِ، تٔمۍ کوٚرُس۔ گوٚو مخصوٗص۔ یا رسول اللہ صلی اللہ علیہ وسلم، ژےٚ کٔرتھکھ منتخب خدا تعالیٰ سٕنٛدِ حُکمہٕ۔ ومحب لمن أحبهم، یُس یِمن دوست تھاوِ، تٔمۍ تھوٚوُس۔ اجعل صلواتك وبركاتك ورضوانك۔ خدایا، یِمن پٮ۪ٹھ سوز رحمت، یِمن پٮ۪ٹھ سوز درود، یِمن پٮ۪ٹھ سوز برکت۔ وطهرهم تطهيرا۔ خدایا، یِم تھاو پاک، پاکیزٕ تا روزِ قیامت۔ صلوات۔ اللهم صل على محمد وآل محمد۔ گوٚو، اگر اسہِ ہدایت لبٕنۍ چھِ، تقویٰ سۭتۍ سۭتۍ چھُ اَسہِ ضروٗری یِمن اہلِ بیت طاہرین صلوات اللہ علیہم اجمعین سۭتۍ وابستہٕ روزُن۔ یُس یِمن سۭتۍ وابستہٕ روٗد، نہ گژھِ سُہ دُنیاہَس منٛز سعادت نِش دوٗر، نہ گژھِ سُہ ٲخرتس منٛز سعادت نِش دوٗر۔ یِمن اہلِ بیت صلوات اللہ علیہم سۭتۍ وابستگی چھِ أکِس اِنسان سٕنٛزِ زندگی منٛز نوٚو بہار یِوان۔ یُس تہِ کائناتس منٛز یِمن سۭتۍ روٗد، یِمن سۭتۍ وابستہٕ روٗد تہٕ یِہٕنٛز پیروی کٔرٕکھ، تِمو لوٚب ہمیشہٕ عروج، تِمو لوٚب ہمیشہٕ کامیٲبی، تِمو لوٚب ہمیشہٕ عزت۔ یُس یِمن خلاف روٗد، تِمو لوٚب نہٕ کامیٲبی۔ أزیُک دور دُنیاہَس منٛز ترٛاوو نظر، تمام مُسلمانن آسہٕ زنٛگہٕ نٹان۔ پرٛٮ۪تھ کانٛہہ اِنسان اوس لرزان زِ اسرائیلن کوٚر اٹیک ایرانس پٮ۪ٹھ۔ اسرائیلٕکۍ نیتن یاہو علیہ اللعنہ والعذاب دِژ دھمکی زِ نعوذ باللہ من ذالک، خداوند کریم کٔرِس تۄہہِ سان طول عمر عطا۔ رہبر معظم نعوذ باللہ من ذالک، خدا تعالیٰ تس آفات بلیات معاف کٔرِتھ۔ اسلام پر صلوات۔ اللهم صل على محمد وآل محمد۔ سارے ٲسۍ لرزان، نیتن یاہوَن دِژ دھمکی۔ مگر یُس یِمن اہلِ بیتن سۭتۍ وابستہٕ اوس، تٔمۍ نہ دِژ تٔمۍ دھمکی، نہ دِژ تٔمۍ کینٛہہ، بلکہِ اَکُے دیُتُن۔ دوٚپُن، چاہے ایران روزِ یا نہ روزِ، بہٕ روزٕ یا نہ روزٕ، مگر اسلام گژھِ زِندٕ۔ یہِ کٕہٕنٛز معرفت چھےٚ؟ نہ، معرفت چھےٚ یِتھ پٲٹھۍ ائمہ ہدیٰ صلوات اللہ اجمعینو پنُن زُو کوٚر پیش اسلام باپتھ۔ پنُن سٲلِم اہل و عیال کوٚر اسلام باپتھ تیار، اسلام پرچاونہٕ باپتھ۔ یِتھے پٲٹھۍ أمِس منٛز خوٗنی ولایت، ایران کِس قومس منٛز خوٗنی ولایت، ایران کِس یِمن روزن والٮ۪ن منٛز سُہ خوٗن، سۄ جماعت یۄس زن صادقیٖنس سۭتۍ پتہٕ پتہٕ پکان چھِ، یِم زن پیروی چھےٚ کران یِمن صادقیٖنن۔ تِمو کیٛاہ کوٚر؟ ہم جھکنے والے، أسۍ چھِنہٕ جھکن وٲلۍ کینٛہہ، بلکہِ اگر سانہِ لۄکٕٹۍ بچہِ تہِ یِن قربان کرنہٕ اتھ دیٖنِ اسلام بچاونہٕ باپتھ، أسۍ چھِ سٲری تیار۔ صلوات۔ اللهم صل على محمد وآل محمد۔ مگر ییٚلہِ ایران قوم وٕنکیٚنس ولایتس پتہٕ پتہٕ پکان چھُ، ییٚلہِ تِم اتھ ولایتس رٲچھ کٔرِتھ چھِ، تیٚلہِ چھِ وٕنکیٚنس رہبر معظمس سان یہِ ایرانی قوم یتھ کتھِ پٮ۪ٹھ جشن مناوان زِ اسہِ ہور نہٕ کینٛہہ، بلکہِ اسہِ کٔر کامیٲبی حٲصِل۔ یُس طاغوت اوس، یُس شیطٲنی نظام اوس، یُس باطلُک نظام اوس، سُہ کوٚر پسپا کٔمۍ؟ حقٕکۍ نظامن۔ حقٕکۍ نظامن کوٚر سُہ پسپا، حقُک نظام۔ اگر أسۍ وٕنکیٚنس وٕچھو، غزہس منٛز، حماسس منٛز، فلسطینس منٛز وُنیُک تام آیہِ تقریباً آسہِ لچھ ہیوٚر ہیوٚر شہیٖد آمٕتۍ کرنہٕ۔ کٲنٛسہِ مُسلمانن تُج نہٕ آواز، مگر خوٗنی ولایتن، یِم یِمن صادقیٖنن ہٕنٛز جماعت چھِ، یِمن چھِ پتہ نہ سٲنۍ صادقیٖن کیٛاہ چھِ اَسہِ وَنان۔ یِم اَسہِ رہبر پنٕنۍ چھِ، تِمو کیٛاہ چھِ سانہِ باپتھ سیٖرت تھٲومٕژ یَتھ کائناتس منٛز؟ تِمو کیٛاہ چھُ اَسہِ عملاً ووٚنمُت انجام دیُن؟ تِم روزِ سُہ عملاً انجام دِوان، مگر ہمت ہٲرٕکھ نہٕ، پتھ ژٔلۍ نہٕ، فرار کوٚرُکھ نہٕ، بلکہِ روٗزۍ ڈٔٹِتھ یِمن فلسطیٖن کٮ۪ن تِمن مظلوٗمن حمایت کران۔ تہٕ یِم فلسطیٖنٕکۍ روزن وٲلۍ ٲسۍ ہمیشہِ یِہنٛدِ باپتھ دُعا روزان کران۔ سبحان اللہ۔ اللهم صل على محمد وآل محمد۔ یِہوٚے ائمہ ہدیٰ صلوات اللہ اجمعین صادقیٖن چھِ یِمے، یِمو صادقیٖنو منٛزٕ وٕنکیٚنس اکھ صادقیٖن کائناتس منٛز وٕچھان، کتٮ۪تھ کیٛاہ چھُ سپدان، کتٮ۪تھ کیٛاہ چھُ گژھان۔ زیرِ نظر سُہ گوٚو سون حجتِ خدا حضرت امام زمان عجل اللہ تعالیٰ فرجہ۔ صلوات۔ اللهم صل على محمد وآل محمد۔ آز أمِس صادقیٖن سٕنٛدِ باپتھ تُہۍ جمع چھِو گٔمٕتۍ۔ یہِ چھُ یِمو صادقیٖنو منٛزٕ سُہ صادق، ییٚمۍ زَنہٕ پنُن اہل و عیال تمام نشاور کوٚر، تمام کٲشِرۍ الفاظن منٛز چھپہِ دیُتُن یہِ دیٖنِ محمد مصطفیٰ صلی اللہ علیہ وسلم بچاونہٕ باپتھ، زِندٕ تھاونہٕ باپتھ۔ آز چھِو تُہۍ أمۍ سٕنٛدِ باپتھ جمع گٔمٕتۍ۔ یہِ أمۍ دیُت اَسہِ شعار۔ یہِ کر دیُتُن؟ یہِ دیُتُن روزِ عاشورہ۔ روزِ عاشورہ چھُ سانہِ باپتھ اکھ شعار۔ روزِ عاشورہ چھُ بقائے لا الہ الا اللہ محمد رسول اللہ صلی اللہ علیہ وسلم۔ روزِ عاشورہ چھُ روزِ مظلوم۔ روزِ عاشورہ چھُ روزِ شجاعت۔ روزِ عاشورہ چھُ روزِ نصرت۔ روزِ عاشورہ چھُ روزِ وفا۔ روزِ عاشورا چھُ روزِ عہد، یعنی عہدس وفا کرُن دۄہ۔ روزِ عاشورا چھُ روزِ عطش۔ کۭتِس چھِ امام حسین کِتھ پٲٹھۍ اَسہِ دِوان یاد یہِ؟ اَتھ منٛز کوتاہ چھُ امام حسینس منٛز، اگر یہِ سیٖرت پَرو، اکھ اکھ لحظہٕ روزِ عاشورا، اکھ اکھ مِنٹ، یہِ چھُ اکھ اکھ نصیحت سانہِ باپتھ۔ روزِ عاشورا چھُ روزِ سخاوت، روزِ دیٖن، روزِ عاشورا چھُ روزِ امتحان، روزِ عاشورا چھُ روزِ مصیبت۔ یعنی مختصراً روزِ عاشورا چھُ سُہ دۄہ یتھ منٛز انسان سٕنٛز زندگی ہیٚکہِ سعادت ابدی حٲصِل کٔرِتھ۔ یِتھ پٲٹھۍ زن حضرت عمر راتھ کوٚرُم اکھ ٹُکرٕ بیان۔ حضرت عمر 1000 نفر ہٮ۪تھ وَتہِ منٛز سمکھان مظلومِ کربلا علیہ السلامس ملاقات گژھان۔ وَتھ کٔمۍ رٔٹ؟ أسۍ چھِ زانان۔ اگر أسۍ وٕچھو، مجبوٗر کٔمۍ کوٚر امام حسین کربلا واتناونہٕ باپتھ؟ تٔمِس اوس کربلا واتُن۔ مگر گۄڈٕ اوس تٔمِس امام حسینس کوفہٕ گژھُن۔ کیٛازِ؟ کوفہٕ کیو لوٗکھ ٲسۍ أمِس 12000 ترٛاوان۔ تور سوزُن پننہِ طرفہٕ سفیٖر مسلم بن عقیل۔ تُہۍ چھِو سٲلِم زانان تُہۍ۔ تُہۍ چھِو صاحبِ معرفت میانہِ کھۄتہٕ زیادٕ۔ تُہۍ چھِو صاحبِ بصیرت۔ یہِ ادنا طالب علم کیٛاہ کرِ وضاحت؟ یہِ حقیٖر ذلیل طالب علم کیٛاہ کرِ تۄہہِ نصیحت؟ تُہۍ چھِو صاحبِ نصیحت۔ تُہۍ چھِو سٲری میانہِ کھۄتہٕ زیادٕ حسینی فکر تھاوان، حسینی ذکر تھاوان۔ ہُرن رٔٹ وَتھ، کوفہٕ مدینہ گژھان۔ کوفہٕ کِس گژھان؟ اَدٕ وَتہِ ڈولُن۔ واتنووُن کربلا۔ 1000 نفر۔ صبح عاشورس تام اوس جناب حر علیہ الصلوۃ والسلام یزید سٕنٛدِ لشکرِ منٛز۔ صبح عاشورس تام۔ مگر رژھِ نہ کٔرٕن فکر۔ رژھِ نہ ہیٚژٕن فکر پننِس پانس۔ تہٕ پانہ یورٕ چھُ رسولِ خدا سُنٛد قبوٗل۔ یورٕ چھُ یزید شیطانِ لعین سُنٛد پیروکار۔ یورٕ چھُ صادقینو منٛز وٕنکیٚنس خداوندِ کریم سٕنٛدِ جماعت منٛز رہبر امام حسین علیہ السلام۔ تُہۍ چھِو علماء نِش بوزان، ییٚلہِ ہور نمازِ تہجد باپتھ تیار سپُد، آبہٕ نٲرا تُجِن، دوٚپُن، بہٕ کرٕ وضوٗ۔ یُتھُے آب پھِرُن دستِ مُبارکس پٮ۪ٹھ اَتھس منٛز، کنن گٔیَس آواز۔ یہِ چھےٚ رٮ۪وایت اکھ۔ ہور ژٕ چکھٕ ترٛیش، میون شیٖر خان آسان تشنہٕ۔ سوٗنٛچُن، سوٗنٛچُن، دوٚپ، آواز کیٛازِ گٔے؟ بیٚیہِ تُلُن آب۔ ییٚلہِ آب تُلُن، بیٚیہِ گٔیَس آواز۔ ہور۔ مےٚ چھِ لۄکٕٹۍ لۄکٕٹۍ شیٖر خان یَتھ بیابانَس منٛز۔ ژٕ کَرکھا وضوٗ؟ لۄکٕٹ شیخ اکھ، امام حسینُن عیال آسہِ تشنہٕ آسہِ تشنی کران۔ دوٚپُن، نہ، دیُن کَن۔ کَن ییٚلہِ دیُتُن، لرزٕ ژاس۔ أسۍ چھِ تہِ زانان یہِ کۄس ٲس۔ دوٚپُن، گژھ نہٕ أمۍ پردٕ پتہٕ مُصیٖبت کِہیٖنۍ۔ لرزٕ ژاس۔ کُس ووٚن؟ یُس 1000 نفر ہٮ۪تھ اوس امام حسینس ونان کربلاہس رٔٹِو لۄتھ۔ ییٚمِس 1000 پہلوانن ہُنٛد طاقت اوس، یُس 1000 پہلوانن طاقت اوس، تہِ اوس جنابِ حُرس پرٛژھِس زِنٛدٕ طاقت۔ مگر لرزٕ ژاس، تھر تھر ژایس۔ أمِس اوس بیٛاکھ سۭتۍ۔ دوٚپُس، ہورٕ لرزٕ کیٛازِ؟ تھر تھر کیٛازِ چھِ؟ رنٛگس کیٛازِ گٔے تغیٖر؟ دوٚپُس، بہٕ چھُس وٕنکیٚنس برابر جنتس تہٕ جہنمس درمیان کھڑا۔ زانان چھُس نہٕ، ہۄ جہنمس کُن گژھا، ہۄ جنتس کُن گژھا۔ مگر مےٚ چھِ آواز گژھان کنن، جنابِ زہرس۔ نہ، یہِ زندگی کتھ بنہِ؟ اولاد ٲسِس تِمن برونٛہہ کُن، غلام آس برونٛہہ کُن۔ غلاما بہٕ نیرٕ، بہٕ ترٛاوَے سٲری۔ کیٛازِ؟ بہٕ گژھٕ توبہٕ کِس دروازس۔ یہِ چھُ توبُک دروازٕ۔ تُہۍ یِیِو 9 بجہِ، 10 بجہِ، فِکر آسِوٕ نہٕ کِہیٖنۍ۔ تُہۍ یِیِو تِتھ پٲٹھۍ بِہِو، زَن چھُو آمٕتۍ سالس بِہِتھ۔ چھُ مجلس جناب زہرا۔ یہِ چھُ مجلس جناب امام زمان۔ یہِ چھُ مجلس رسول خدا۔ یَتھ منٛز چھُ تِتھ پٲٹھۍ یُن، یِتھ پٲٹھۍ ماتم دار بیٚہوان چھِ ماتمس۔ یَتھ پٲٹھۍ چھُ اکھ بیٚہو، بیٛاکھ بیٚہو، بیٛاکھ بیٚہو۔ بے غرض پٲٹھۍ بِہُن، بے غرض پٲٹھۍ یُن۔ ہورٕ سوٗنٛچ، غلامس ووٚنُس، میٛانہِ غلام، بہٕ نہ روزٕ نہٕ وۄنۍ یزید سٕنٛدِ لشکر کُن۔ گنٛڈٕ مےٚ نرِ زٕ۔ مےٚ گنٛڈٕ أچھن پوٚت۔ بہٕ درٛاسٕے۔ یہِ تۄہہِ خۄش گژھِو تہِ کٔرِو۔ غلام چھُ دَپان، اوٚتام اوسُس مےٚ آنٛگن، اوٚتام اوسُس مےٚ مٲلِک۔ ژےٚ کوٚرتھس بہٕ آز دٔلیٖل، بہٕ تہِ ژیٚے پَتہٕ۔ اولاد زٕ، بابا، أسۍ تہِ ژیٚے پَتہٕ پَتہٕ۔ أسۍ تہِ ژیٚے پَتہٕ پَتہٕ۔ یَپٲرۍ زٕ، یَپٲرۍ أسۍ۔ امام حسین چھُ علمِ اعجاز تھاوان، علمِ امامت تھاوان۔ یہِ وَنان حضرت عباسَس، یہِ وَنان علی اکبرس، یا عباس، یا اکبر، یوٗرۍ یِیِو۔ آنٛگنَس پٮ۪ٹھ نٮ۪بر نیٖرِو، استقبالس گٔژھِو ہۄرس۔ ہۄر آو واپس۔ ہۄرس گٔژھِو استقبالس۔ ہۄر آو واپس۔ یورٕ درٛاو یِم زٕ، ہورٕ چھِ پکان ہورٕ۔ اولاد، غلام، أمِس پیٚیہِ اولادن نظر۔ دوٚپُس، بابا اورٕ چھُ کانٛہہ پکان۔ شاید ما آیہِ بُتھِ یزید سٕنٛدِ شامس منٛز۔ عمر ابن سعد برونٛہہ کُن پوٚک، اَتہِ اوس حضرت عباس برونٛہہ، علی اکبر۔ یِمن پیٚیہِ نظر، تُہۍ ما مورِو؟ نہ، نہ، نہ۔ أسۍ سوٗزی آنٛگنس استقبالس۔ وۄنۍ کیٛاہ یوٗتاہ آز چھِ میون رحم دِل۔ یوٗتاہ چھےٚ اکھ دِوان سخی، مےٚ کٔر غلطی، مےٚ رٔٹٕس وَتھ، مےٚ رٔٹٕس وَتھ۔ بہٕ ووتُس۔ ییٚلہِ نزدیٖک ووت امام حسینس، پنُن سر ترٛووُن پایہِ مُبارکہِ پٮ۪ٹھ، آگہٕ میٛانہِ مےٚ بخشکھ۔ یوٚتَس چھُ، یہِ چھُ الگ دربار آسان۔ یہِ ماجہِ چھےٚ ماجہِ سٕنٛز حسرت، اَجہِ چھُ ترٛوومُت، اَسہِ عزادٲری۔ آگہٕ میٛانہِ مےٚ بخشکھ، آگہٕ میٛانہِ مےٚ رٔٹ یہِ وَتھ، آگہٕ میٛانہِ مےٚ کوٚر بوٚڑ گۄناہ۔ ہورٕ وَتھ ژوٗر۔ مےٚ چھِ ووٚنمُت تَمے ساتہٕ، موج میٛٲنۍ دۄکھَس۔ یا ہورٕ وَتھ تھوٚد۔ أنت حر فی الدنیا والآخرہ۔ چھُکھ دُنیاہَس منٛز تہِ آزاد، ٲخرتَس منٛز تہِ آزاد۔ یعنی ییٚلہِ ہور امام حسینس خدمتس منٛز آو، امام ہور أمِس سالکینس برونٛہہ کُن، مُراد چھُ یُتُے۔ ییٚلہِ أمِس برونٛہہ کُن آو، بشارت دِژٕس حسینن، ژٕ چھُکھ ییٚتہِ تہِ آزاد، ٲخرتس منٛز تہِ۔ مگر آگہٕ میٛانہِ نہ، تیٚلہِ گژھِ گۄڈٕنیُک بٲے شہیٖد آسُن۔ کوٚت ووت ہور؟ ہور کوٚت ووت؟ گۄڈٕنیُک شہیٖد گژھِ بٲے آسُن۔ گۄڈٕنیُک شہیٖد۔ ییٚلہِ امام حسینس پنُن وتھ رٔٹِتھ، پنُن زُو قربان کوٚر اتھ دیٖنس پٮ۪ٹھ، بٲطلٕچ وتھ ترٛٲوٕن، شیطٲنی وتھ ترٛٲوٕن، رحمٲنی وتھ رٔٹِن، امام حسین سٕنٛز پیروی کٔرٕن، گۄڈٕنیُک شہیٖد بنیو یِہوٚے ہور۔ مقام کیٛاہ دیُتُس؟ مقام دیُتُس أمۍ سالکیٖنن، سید الشہداء علیہ السلامن درجہٕ دیُتنس کربلاہس منٛز، یُس گۄڈٕنیُک شہیٖد چھُ، سُہ چھُ حضرت حر علیہ السلام۔ صلوات۔ اللهم صل على محمد۔ انس بن حارث، انس بن حارث، یہِ اوس در حیات رسول اکرم صلی اللہ علیہ وسلم۔ یہِ چھُ سُہ صحابی، دۄہ اکہِ در خدمت رسول اکرم صلی اللہ علیہ وسلم، امام حسین علیہ السلام چھُ رسول خدایس برونٛہہ کنہِ۔ رسول خدا صلی اللہ علیہ وسلم چھُ برونٛہہ کنہِ۔ خٲلی کیٛاہ چھُس؟ رسول خدا صلی اللہ علیہ وسلمن کوٚر علی مرتضیٰ علیہ السلام سٕنٛدِس أمِس نوٗرِ نظرس سٕنٛدِس بارس منٛز بیان، پننِس گوٚبرٕ سٕنٛدِس بارس منٛز بیان۔ إن ابني هذا، یعنی الحسین، يقتل بأرض من الأراضي، یعنی یُس یہِ میون گوٚبُر چھُ، یہِ یِیہِ عراقس منٛز، یعنی کربلاہس منٛز شہیٖد کرنہٕ۔ فمن أدركه منكم فلينصره، یُس اتھ تۄہہِ منٛز ییٚمِس لبیو، یعنی یُس زِندٕ آسیو أمۍ سٕنٛدِس حیاتس منٛز، فلينصره، تس ہا پزِ أمِس مدد کرُن۔ انس بن حارث چھُ بِہِتھ مدینس منٛز رسول خدا صلی اللہ علیہ وسلمس برونٛٹھ۔ انس بن حارث گوٚو گرٕ، گرِکٮ۪ن کوٚرُن وِدا، اولادن کوٚرُن وِدا، پنُن سٲلِم ترٛووُن، پنُن وطن ترٛووُن۔ أسۍ چھِ پنٕنۍ گرٕ ترٛاوان اَمہِ باپتھ، یورٕ یِنہٕ باپتھ۔ أسۍ چھِ پنٕنۍ گرٕ ترٛاوان یور یِنہٕ باپتھ۔ یِمو تہِ لا الہ الا اللہ۔ یہِ چھُ کَتھ وَنان محب آسُن، کَتھ وَنان دوستدارِ رسولِ خدا امام حسین آسُن۔ وطن ترٛووُن أتی، عیال ترٛووُن أتی، دوست ترٛٲوِن أتی، ووٚتھ تہٕ ووت عراقس منٛز، اَتھ کربلاہس منٛز۔ ییٚلہِ اَتھ کربلاہس منٛز ووت، یہِ اوس بیابانہ، أمۍ روٚٹ اکھ اَنٛدا۔ واریاہ کال گوٚو أمِس اَتہِ۔ واریاہ ؤری ہا گُزرے۔ اکھ شخص حظ چھُ پکان اَمہِ وٲدی منٛز، اَمہِ بیابان منٛز۔ أمۍ کوٚر أمِس سوال، "ژٕ کیٛازِ ییٚتہِ روٗزِتھ؟ ژٕ کیٛاہ ییٚتہِ کران؟" دوٚپُس، "مےٚ بوٗز آز زبانہِ جناب رسول اکرم صلی اللہ علیہ وسلم۔" بہٕ اوسُس دۄہ کہِ رسول خدا صلی اللہ علیہ وسلمس برونٛہہ کنہِ بِہِتھ۔ تٔمِس اوس حسین برونٛہہ کنہِ۔ تٔمۍ کٔرٕم فرمٲیش، یہِ میون گوٚبُر، یہِ میون فرزند، یہِ یِیہِ عراقس منٛز، یعنی کربلاہس منٛز شہید کرنہٕ۔ یُس ییٚمِس لبہِ، یعنی یُس اَمہِ ساتہٕ زِندٕ آسہِ، تٔمِس پزِ أمِس مدد کرُن۔ بہٕ درٛاس اَمہِ موٗجوٗب، مےٚ دوٚپ، ہو سکتا ہے حسین ما آسہِ تَمہِ وِزِ کربلا ووتمُت، ییٚمہِ ساتہٕ بہٕ بوزٕ حسین ووت کربلا، بہٕ ہٮ۪کہٕ نہٕ وٲتِتھ۔ جوانو، بزرگو، وٕچھِو کتھ ونان صادقینس مدد کر۔ بہٕ آس اَمے موٗجوٗب زِ بہٕ روزٕ برونٛٹھٕے وٲتِتھ امام حسینس برونٛٹھ، تاکہِ ییٚلہِ سُہ وقت واتہِ، ییٚلہِ سُہ روزِ عاشورہ واتہِ، بہٕ لبن پنُن آگہٕ، بہٕ کرٕ تس پنُن پان۔ توے چھُس ییٚتٮ۪تھ پرٛاران۔ بہٕ کیٛاہ چھُکھ انتظار کران؟ دوٚپُس، بہٕ چھُس تٔتھۍ انتظارس۔ بہٕ چھُس تٔتھۍ پرٛاران، کیٛازِ بہٕ آس پنُن علاقہٕ ترٛٲوِتھ، پنُن وطن ترٛٲوِتھ۔ بہٕ گوٚژھُس نہٕ اَمہِ نِش دوٗر گژھُن کینٛہہ۔ بہٕ گوٚژھُس یہِ سعادت مندی حٲصِل کرُن۔ بہٕ گوٚژھُس پنُن پان قربان کرُن دیٖن اسلامس۔ دپان ییٚلہِ 61 ہجری، 66 ہجری، 61 ہجری وٲژ، أمۍ وٕچھ قٲفلہ یِوان۔ قٲفلہ وٕچھُن یِوان۔ دوٚپُن، اما، یورٕ کوٚت قٲفلہٕ وٲتۍ؟ زانان چھُس یہِ کُس قٲفلہٕ چھُ۔ پرٛاران چھِ اَمہِ منٛز کُس گژھِ، قٲفلس سۭتۍ کُس کُس چھُ۔ وٕچھان چھِ قٲفلہٕ چھُ دِوان پڑاو۔ أمِس پیٚیہِ نظر۔ دوٚپُن، نہ، کۄس تام بٔڑ ہستی چھِ۔ کُس تام مرتبہٕ وول، عزت مند انسان چھُ۔ یہِ آو برونٛہہ۔ أمۍ کوٚر سلام، السلام علیکم۔ واپس گوٚو سلام۔ ییٚلہِ دروازس اَتھِ کھسان، توتہِ چھِ سلام کران، السلام علیکم یا ابا۔ اَتھ چھِ بدل شکل۔ یہِ چھُ وٕچھان کُس کُس چھُ، کُس کُس چھُ، کُس کُس چھُ۔ ہیٚکِتھ چھُنہٕ وَنان، وَنہِ کیٛاہ؟ کَمہِ علاقہٕ منٛز آو، کر ووت اور؟ یہِ چھُ پرٛاران، یہِ کۄس جماعت چھِ؟ ییٚلہِ دٔہمہِ دۄہ صُبح پھوٚل وۄنۍ، یہِ آو وۄنۍ سیوٚدُے اَتھ قٲفلَس کُن۔ دوٚپُس، مےٚ ؤنۍ تو، تُہۍ کَتہِ پٮ۪ٹھ آوُ؟ تُہۍ کَتہِ پٮ۪ٹھ آوُ؟ دوٚپُس، أسۍ آیہِ مدیٖنہٕ۔ دوٚپُس، مدیٖنہٕ منٛزٕ کَمہِ قبیٖلہٕ پٮ۪ٹھ آوُ؟ دوٚپُس، أسۍ چھِ بنی ہاشم، از قبیلہ جناب رسول اکرم صلی اللہ علیہ وآلہ وسلم۔ دوٚپُس، مےٚ ؤنۍ تو، تۄہہِ کُس چھُ سردار؟ تہٕ سون سردار، سون امام چھُ امام حسین علیہ السلام۔ دوٚپُس، مےٚ نِیو نا تَس برونٛہہ کُن۔ پَکنوو۔ ییٚلہِ برونٛہہ کُن ووت، سلام کٔرٕن أمِس آغس، امام حسین علیہ السلامس۔ دوٚپُس، آغہٕ میٛانہِ، کَرکھ حظ مےٚ قبوٗل؟ مےٚ کَرکھ حظ قبوٗل؟ دوٚپُس، کیٛازِ؟ دوٚپُس، مےٚ چھُ چٲنِس بٔڈِ بَبَس نِش یہِ کلام بوٗزمُت۔ دوٚپُس، مےٚ چھُ قبوٗل۔ یہِ تہِ گوٚو صحابی، یہِ تہِ گوٚو دوستداری۔ أمۍ ترٛوو پنُن وطن، أمۍ ترٛوو پنُن عیال، أمۍ ترٛوو پنُن سٲلِم گرٕ بار۔ دوٚپُن، مےٚ بچاوان نہٕ وقتُک امام، امامس کرٕ بہٕ یٲری، امامس کرٕ بہٕ مدد۔ أمۍ کٔرۍ 18 یزیدی لعین سٕنٛدِ لشکر منٛزٕ وٲصلِ جہنم، ادٕ گوٚو شہیٖد۔ یِتھے پٲٹھۍ ییٚلہِ تۄہہِ یہِ بوٗزوٕ، سارے لوٚگ دِلس جوش خوٗنس، جوش لوٚگ خوٗنس۔ ییٚلہِ نتن یاہوَن دھمکی دِژ، جوان دپان، بہٕ دِمہٕ نٮ۪صٕف زندگی، یہِ چھُ یا خوٗنس جوش۔ اَسہِ تۄہہِ نذرٕ نیاز زِ رہبر معظم گوٚژھ بصحیح سلامت، کٲنٛسہِ ہُنٛد دعا گوٚو قبوٗل، کٲنٛسہِ ہُنٛد نیاز گوٚو قبوٗل، کٲنٛسہِ ہُنٛد کیٛاہ گوٚو قبوٗل۔ ایرانن لٔب فتح۔ ایرانن لٔب فتح۔ طاغوتی نظام گوٚو پسپا۔ طاغوتی نظامن لوٚب زوال ببرکت حضرت امام زمان عجل اللہ تعالیٰ فرجہ۔ اللهم صل على محمد وآل محمد۔ بس یہِ اکھ رٮ۪وایت کٔر نوٹ أسۍ۔ اے محمد وآل محمد صلوات۔ اللهم صل على محمد وآل۔ قرآنس منٛز ارشاد، قرآنس منٛز آیہِ موجود، إن الذين آمنوا وعملوا الصالحات، یِمو لوٗکو ایمان چھُ اوٚنمُت، وعملوا الصالحات، یِمو رٕژٕ رٕژٕ کامہِ کَرِمَژٕ چھِ، أولئك هم خير البرية۔ یِہوٚے جماعت چھِ خیر البریہ۔ یہِ کۄس جماعت؟ خیر البریہ، یہِ کۄس جماعت؟ یہِ چھا عام جماعت؟ نہ۔ رسول خدا صلی اللہ علیہ وسلم ٲس پہچان دِژمٕژ یِمن خیر البریہ منٛز اصحابن پننٮ۪ن۔ سُہ خیر البریہ کُم چھِ؟ ییٚلہِ پتہٕ اصحاب تِمن کُن نظر ٲسۍ کران یا تِم ٲسۍ پکان، یِم ٲسۍ ونان، یِمے چھِ خیر البریہ۔ یعنی ییٚمہِ ساتہٕ یِمن رسول خدا صلی اللہ علیہ وآلہ وسلم سٕنٛدٮ۪ن مانن والٮ۪ن، پیرو کرن، پیروی کرن والٮ۪ن نظر ٲس پٮ۪وان در جبینِ علی مرتضیٰ علیہ السلام، یِم ٲسۍ دوٗرے ونان، ہُتہِ چھُ خیر البریہ، یعنی خیر البریہ منٛز چھُ مراد حضرت علی امیر المومنین علی ابن ابی طالب علیہ السلام۔ اللهم صل على محمد وآل محمد۔ برائے سلامتی رہبر معظم بآواز بلند صلوات۔ اللهم صل على محمد وآل محمد۔ خیر البریہ، أسۍ چھِ خیر البریہ سۭتۍ وابستہٕ۔ میون جوان بتھ کھیٚنہٕ قطعاً، میون جوان گمراہ گژھِ نہٕ قطعاً، مگر تیٚلہِ ییٚلہِ سُہ نمبر 1 صادقیٖنن ہٕنٛز پیروی کرِ، نمبر 2 خیر البریہ پتہٕ پتہٕ پکہِ۔ أکِس جایہِ صاحبِ کتاب لیکھان، دۄہے تہِ امیر معاویَن کوٚر سوال سعد بن وقاصس، سوال کوٚرمَس۔ دوٚپُس، مےٚ وَن تہٕ ژٕ، ژٕ کیٛازِ چھُکھ نہٕ حضرت امیر المومنین علی ابن ابی طالب سٕنٛز صحابہٕ بنان؟ تٲریٖخن درٕج کوٚرمُت۔ ژٕ کیٛازِ چھُکھ نہٕ أمِس صحابہٕ وَنان، نعوذ باللہ، أمِس کیٛازِ چھُکھ بد وَنان؟ سعد بن وقاص ووٚنُس واپس جواب۔ دوٚپُس، أمِس منٛز چھِ ترٛےٚ صِفت۔ أمِس چھِ ترٛےٚ عہدٕ آمٕتۍ عطا کرنہٕ۔ اگر تِمو ترٛیٚیو عہدو منٛزٕ مےٚ اکھ عہدٕ آسہِ ہے، بہٕ کرو پننِس پانس پٮ۪ٹھ فخر، مےٚ چھُ یہِ عہدٕ آمُت عطا کرنہٕ۔ تَوَے نہ چھُس نہٕ بہٕ أمِس صحابہٕ وَنان کینٛہہ۔ دوٚپُس، ژٕ کیٛاہ وَنان؟ ترٛےٚ عہدٕ، ترٛےٚ درجہٕ۔ دوٚپُس، بوز۔ اکھ چھُس عہدے ولایت، بیٛاکھ چھُس عہدے منزلت، بیٛاکھ چھُس عہدے رعیت۔ دۄشوے چیٖز سَمکھاو أتھۍ سۭتۍ تہٕ أتھۍ سۭتۍ تھاوان۔ ژٕ کیٛاہ وَنان؟ عہدے ولایت۔ دوٚپنَس، بوز، ژےٚ چھی نا قرآن پوٚرمُت؟ ژےٚ چھی نا قرآن سوٚرمُت؟ 18 ذی الحج، عیدِ غدیر، رسول خدایس پٮ۪ٹھ گوٚو نا قرآن نٲزِل، یا ایھا الرسول بلغ ما انزل الیک۔ دوٚپُس، مےٚ وَن تہٕ، ییٚلہِ یہِ آیہِ نٲزِل گٔیہِ، تَمے دۄہ گوٚو نا الیوم اکملت لکم دینکم و اتممت علیکم نعمتی و رضیت لکم الاسلام دینا۔ دوٚپُس، گوٚو۔ دوٚپُس، مےٚ وَن تہٕ، اَمہِ پتہٕ کیٛاہ کوٚر مولائے کائنات علی ابن ابی طالب علیہ السلام سٕنٛدِ باپتھ رسول خدا صلی اللہ علیہ وسلم؟ دوٚپُس، بوز۔ امیر المومنین سٕنٛدِ باپتھ رسول خدایَن تُل نا سُہ پننٮ۪ن دستہِ مبارکن پٮ۪ٹھ تھوٚد۔ دوٚپُکھ، من کنت مولاه فہذا علی مولاه۔ اللهم صل على محمد وآل محمد۔ نعرہ حیدری۔ یا علی۔ نعرہ حیدری۔ یا علی۔ برائے صحت و سلامتی ولی فقیہ آقا خامنہ ای، ہدیہ امیر المومنین علی ابن ابی طالب علیہ الصلوۃ والسلام، بآواز بلند صلوات۔ اللهم صل على محمد وآل محمد۔ دوٚپُس، منزلت، نہ ژےٚ چھی نا یہِ حدیث پوٚرمُت؟ ژےٚ چھی نا یہِ حدیث پوٚرمُت؟ رسول خدا سُنٛد حدیث چھُ نا مولائے کائنات علی ابن ابی طالب سٕنٛدِس بارس منٛز، انت منی بمنزلۃ ہارون من موسیٰ، یا امیر المومنین، چٲنۍ منزلت، چون مرتبہٕ چھُ مےٚ نِش تِتھے پٲٹھۍ، یِتھ پٲٹھۍ جناب موسیٰ ہس برونٛہہ کنہِ ہارون سُنٛد مرتبہٕ چھُ۔ البتہ ہارون اوس پیغمبر، ژٕ چھُکھ نہٕ پیغمبر کینٛہہ، بلکہِ ژٕ چھُکھ ولین ہُنٛد سردار حضرت امیر المومنین علی ابن طالب علیہ الصلوۃ والسلام۔ اللهم صل على محمد وآل محمد۔ دوست رعیت۔ امیر المومنین، حیدر کرار، شیر جبار، بلند تر صلوات۔ اللهم صل على محمد وآل محمد۔ أسۍ گٔے زٕ چیٖز۔ تہٕ ترٛیٚیِم چیٖز چھُے بوزُن، دوٚپُس رعیت، یعنی علم۔ تہٕ سۄ کَتہِ کٔرنَس حوالہٕ؟ سۄ کتٮ۪تھ کٔرنس حوالہٕ؟ دوٚپنس، ژےٚ چھُے نا جنگِ خیبر کوٚرمُت؟ ژےٚ وُچھُتھ نا 29 دۄہن، 39 دۄہن اوس جنگِ خیبر چالو۔ یُس یورٕ اوس گژھان، سُہ اوس واپس پھیران۔ یُس یورٕ اوس گژھان، سُہ اوس واپس پھیران۔ رسول خدا صلی اللہ علیہ وسلمن کوٚر نا 40مِس شبس منٛز اعلان، پگاہ دِمہٕ بہٕ تس اَتھِ علم، یُس زن کران چھُ تہٕ پھِران چھُنہٕ۔ دوٚپنس، سٲری یِم زن بٔڑۍ بٔڑۍ اوٚتام ٲسۍ گژھان، واپس ٲسۍ یِوان، تِم ٲسۍ پانہٕ ؤنۍ کتھ بُتھِ کران، پگاہ آسہٕ بٕے لیڈر، صُبحس آسہٕ بٕے لیڈر، پگاہ آسہٕ بٕے لیڈر۔ مگر ییٚلہِ وقتِ صبح کھوٚت، رسول خدا صلی اللہ علیہ وسلم دوٚپ، وۄنۍ یی خیبر فتح کرن تانۍ آو جناب جبرائیل از طرفِ خداوند کریم۔ دوٚپُس، یا رسول اللہ، تٔمِس بغٲر نہ حض گژھِ نہٕ خیبر فتح کینٛہہ۔ 39 دۄہ حض گٔے لگان، ییٖژاہ لشکر سۭتۍ ژےٚ، بٔڑۍ بٔڑۍ پہلوان سۭتۍ ژےٚ۔ وَلہٕ حض خداوند کریم چھِ وَنان، بسم اللہ الرحمن الرحیم، نادِ علی مظہر العجائب، کر حض وۄنۍ؟ اگر دعوت دِیِو تیٚلہِ، کر حض وۄنۍ؟ فتح کرن وٲلِس آلو، نادِ علی مظہر العجائب، تجد عونا لک فی النوائب۔ وَلہٕ بُلاوُن وۄنۍ سُے یُس اَتھ قلعہ خیبرس فتح کرِ۔ رسول خدا صلی اللہ علیہ وسلم خیبرس منٛز، علی مرتضیٰ مدینس منٛز، ییٚلہِ رسول خداین یہِ نادِ علی کوٚر، علی مرتضیٰ ووٚن مدینس منٛز پننِس غلامس، دُلدُل لشکر زیٖن، دُلدُل لشکر زیٖن۔ وُنہِ اوس رسول خدا صلی اللہ علیہ وسلم نمازِ منٛز، جب أچھ تُلنس تہٕ ترٛاونس منٛز، کٲشِر پٲٹھۍ وَنہٕ بہٕ، وُزٕ مَلہِ ہٕنٛدِ ذٔریعہٕ یِتھ پٲٹھۍ وُزٕ مَل چھےٚ گژھان، یِتھَے پٲٹھۍ ووت مولایہِ کائنات جنگِ خیبرس منٛز تہٕ خیبر کوٚرُن فتح۔ اللهم صل على محمد وآل محمد۔ اللهم صل على۔ نعرۂ حیدری۔ یا علی۔ حیدری۔ یا علی۔ خیبر کوٚر فتح۔ بس زٕ جواب۔ خیبر کوٚر فتح مولایہِ کائنات۔ 39 دۄہن۔ مگر اَمہِ پتہٕ، خیبر پتہٕ، یہِ خیبر تھوٚو زِندٕ۔ کلمہ لا الہ تھوٚو زِندٕ۔ صداقتٕچ وَتھ تھوٚو زِندٕ۔ أمۍ سٕنٛدۍ لولہٕ گوٚو جناب زہرا سٕنٛدۍ جگر گوشہ در صحرائے کربلا۔ در صحرائے کربلا۔ یہِ علی مرتضیٰ یُس باغ اوس سجومُت، رسول خدایَن یُس یہِ باغ اوس سجومُت، یہِ آو روزِ عاشورس منٛز پارٕ پارٕ کرنہٕ۔ یہِ آو روزِ عاشورس منٛز پارٕ پارٕ کرنہٕ۔ ییٚلہِ امام حسینس سٲلِم لشکر گٔیہِ شہیٖد، پانہٕ تہِ گوٚو شہیٖد، مگر آیا أمِس پوٚترٕ مٲلِس آوا تاب؟ پوٚترٕ مٲلِو، أمِس پوٚترٕ مٲلِس آوا تاب؟ کتہِ درٛاو؟ نشہِ منٛز درٛاو۔ کربلا ووت۔ نشہِ منٛز درٛاو۔ کربلا ووت۔ مگر وٮ۪داکھ چھِ دِوان۔ تَتھ نہ چھُ پارٕ کوٚرمُت۔ تَتھ نہ چھُ پارٕ کوٚرمُت۔ وٮ۪داکھ چھِ دِوان۔ میانیو دردِلو، میانیو دردِلو، کتھ کتھ جایہِ پیوٚو؟ یا حسین، مےٚ وَن بہٕ کُس کُس بدن تُلے؟ یا حسین، وَن بہٕ کتھ کتھ بدنس ہونٛڈ وٹے؟ بہٕ ژےٚ وٹہٕ یا ہونٛڈ؟ بہٕ حضرت عباسس وٹہٕ یا ہونٛڈ؟ بہٕ وٹہٕ یا علی اکبرس وٹہٕ یا ہونٛڈ؟ کِنہٕ بہٕ کس کتھ بدنس